منٛز نفرا اکھ، أمِس اوس ناو عیینہ۔ کیٛاہ اوسُس ناو؟ عیینہ۔ یہِ اوس زَن سُہ زٮ۪و خراب سَکھ۔ ییٚلہِ تہِ کُنہِ جایہِ یہِ گژھِ ہا نا، یہِ اوس ژھٕنان تِژھ کَتھا کٔرِتھ، أسۍ ٹھٔسۍ وۄتھان، پانہٕ اوس سۄنہٕ گوٚبُر نیران۔ تُجن فِتنہٕ پَسنٛد درٛایو پانَس۔ وۄنۍ یہِ کُنہِ محفِل منٛز اَژِ ہا نا، لُکھ ٲسۍ دَپان، أکیٛاہ آو، وۄنۍ گوٚژھ نہٕ کینٛہہ پھیٛار ژَلُن أمِس نیٖرِتھ، خبر کیٛاہ کَرِ یہِ، ٹھٔسۍ نہٕ وۄتھان۔ اَکہِ دۄہ چھُ رسوٗلِ اکرم، نبی مکرم اسلام حضرت محمد مصطفیٰ، رسوٗلِ اکرم چھُ بِہِتھ، اُمہِ سلمہ، أسۍ چھِ وَنان اُمہِ سلمہ، سلمہ نہٕ کینٛہہ، سلمہ۔ اُمہِ سلمہس پیٚیہِ نظر دارِ کُن۔ یا رسول اللہ، عیینہ چھُ صُبحٲے پگاہ یوٗرۍ پکان، وۄنۍ کیٛاہ بنہِ؟ أمِس ٲسۍ سٲری کھۄژان۔ رسوٗلِ اکرمن تُلۍ اَتھٕ زٕ تھوٚد خۄدایَس کُن، خۄدایا، یہِ چھُ صُبحٲے پگہٲے چھُ اِنسانَس موٗڈ تازٕ آسان، خۄدایا، یہِ پیوٚم صُبحٲے پگہٲے وٲتِتھ، خۄدایا، بہٕ چھُسَے پننہِ نبوتُک دِوان ژےٚ واسطہٕ، مےٚ تھاو أمۍ سٕنٛدِ زیٚوِ ہٕنٛدِ شرٕ نِش۔ گوٚژھُم نہٕ ٹاس دیُن۔ گوٚژھُم نہٕ زیٚوِ سۭتۍ کانٛہہ کوٚنٛڈ تاران، کوٚنٛڈ نیشہِ دِوان، یہِ گوٚژھُم نہٕ تہِ کَرُن کینٛہہ۔ ژاو عیینہ بیوٗٹھ، دربارا وربارا ترٛیش ہتا موکھا، ووٚتھ تہٕ درٛاو۔ اُمہِ سلمہ آیہِ ہُتہِ پٮ۪ٹھ، یا رسول اللہ، جان میون فدا، ژےٚ أڑۍ اوسُکھ امان منٛگان أمۍ سٕنٛدِ زیٚوِ ہٕنٛدِ شرٕ نِش، یوٗت عزت کیٛازِ کوٚرتھس؟ ہے اُمہِ سلمہ، ژےٚ چھُے نا میون یہِ حدیث بوٗزمُت، شر من الناس الذین یکرمون اتقاء شره۔ بدترین انسانا چھُ سُہ اکھا، بدترین انسانا چھُ سُہ اکھا، ییٚمِس لُکھ کرن اَوٕ مۄکھٕ عزت، یہِ نہ گوٚژھ نہٕ کُنہِ جایہِ ٹاس دیُن، کھوٗژِتھ پکنس کھوٗژِتھ۔ یہِ چھُ بدترین انسان، یہِ چھُنہٕ اصل انسان کینٛہہ۔